رٮ۪تھ چھُنہٕ ہیوٗے۔ خۄداوندِ کریٖمن چھِ أکِس رٮ۪تس بیٚکِس رٮ۪تس پٮ۪ٹھ فضیلت تھٲومٕژ۔ یِتھ پٲٹھۍ دُنیاہس منٛز پرٛٮ۪تھ کانٛہہ اِنسانا ہیوٗے چھُنہٕ۔ عالم تہٕ جاہل گژھِ ہا ہیوٗے؟ سوالٕے چھُنہٕ۔ کٲفِر تہٕ مُسلمان گژھِ ہا ہیوٗے؟ سوالٕے چھُنہٕ۔ کیازِ قرآن مجیدس منٛز خداوند کریم ارشاد فرماوان، "هل يستوي الأعمى والبصير"، اوٚن تہٕ گاشدار چھا ہیوٗے؟ چھا ہیوٗے؟ سوالٕے چھُنہٕ۔ "هل يستوي الذين يعلمون والذين لا يعلمون"، زانن وول تہٕ بے زٲنۍ چھا ہیوٗے؟ نہ، کِہیٖنۍ چھُنہٕ ہیوٗے۔ انسان چھِنہٕ ہِوۍ کینٛہہ۔ أکِس چھےٚ بیٚکِس پٮ۪ٹھ فضیلت، بیٚکِس چھےٚ بیٚکِس پٮ۪ٹھ فضیلت۔ سٲری انسان چھِ خۄداے سٕنٛدۍ، مگر فضیلت چھِ اکھ أکِس پٮ۪ٹھ۔ یِتھے پٲٹھۍ چھِ ؤریِکۍ 12 رٮ۪تھ۔ سٲری رٮ۪تھ چھِ خۄداے سٕنٛدۍ، مگر خۄداوندِ کریٖمن چھِ أکِس رٮ۪تس فضیلت تھٲومٕژ بیٚکِس رٮ۪تس۔ رجبس چھےٚ فضیلت، شعبانس چھےٚ فضیلت باقی رٮ۪تو کھۄتہٕ، مگر ماہِ رمضانس چھِ یِمن دۄن رٮ۪تن پٮ۪ٹھ تہِ فضیلت۔ یِتھے پٲٹھۍ چھَنہٕ پرٛٮ۪تھ کانٛہہ وار ہِشی کینٛہہ۔ کُنہِ ساتہٕ چھِ أسۍ جٲہلانہٕ اندازس منٛز ونان، پرٛٮ۪تھ کانٛہہ وارا چھُ خۄداے سُنٛد۔ پوٚز چھُ، پرٛٮ۪تھ کانٛہہ وار چھےٚ خۄداے سٕنٛز، مگر خۄداوندِ کریٖمن چھِ أکِس وارِ بیٚکِس وارِ پٮ۪ٹھ فضیلت تھٲومٕژ۔ یۄس فضیلت روزِ جمعہس، سۄ چھا بٹوارِ؟ یۄس فضیلت شبِ جمعہس، سۄ چھا شبِ بٹوارِ؟ أکِس وارِ چھِ بیٚکِس وارِ پٮ۪ٹھ فضیلت۔ یِتھ پٲٹھۍ أکِس اِنسانَس چھِ بیٚکِس اِنسانَس پٮ۪ٹھ فضیلت، پرٛٮ۪تھ کانٛہہ اِنسان چھُنہٕ ہیوٗ، پرٛٮ۪تھ کانٛہہ وار تہِ چھَنہٕ ہِچ، پرٛٮ۪تھ کانٛہہ ساعت چھُنہٕ ہیوٗ۔ یۄس نتہٕ چھِ سارے وار خۄداے سٕنٛز، مگر خۄداوندِ کریٖمن تھٲو پانے فضیلت، أکِس تھٲوٕن بیٚکِس پٮ۪ٹھ، بیٚکِس تھٲوٕن بیٚکِس پٮ۪ٹھ۔ زن أسۍ نہ ونو پرٛٮ۪تھ کانٛہہ دۄہ خۄداے سُنٛد، سٲری دۄہ ہِوی، سٲری دۄہ چھِنہٕ ہِوی۔ کینٛژن دۄہن چھِ کینٛژن دۄہن پٮ۪ٹھ فضیلت۔ یۄس فضیلت شبِ قدرِ چھےٚ، سۄ چھا بیٚیہِ کُنہِ شبس؟ سوالٕے چھُنہٕ۔ یۄس فضیلت 24 گٲنٛٹن منٛز وقتِ سحرس چھےٚ، کُنہِ تہِ کانٛہہ تہِ 24 گٲنٛٹہٕ نِمو، ؤریَس منٛز چھِ ییٖتیٛاہ 24 گٲنٛٹہٕ گژھان، ییٖتیٛاہ دۄہ۔ یۄس فضیلت صبحٕکِس وقتس، سحرکِس وقتس چھےٚ، سۄ چھا شامکِس وقتس؟ گوٚو، ساعتس چھِ پنٕنۍ، ٹایمنگس چھِ پنٕنۍ فضیلت۔ خۄداوندِ کریٖمن چھُ پنٕنۍ رحمت، حسنات، فیض پنُن تھوٚومُت ژوٗرِ۔ ؤری کِس کُنہِ خاص رٮ۪تس منٛز، ؤری کٮ۪ن ہفتہٕ کٮ۪ن کُنہِ خاص دۄہن منٛز، 24 گٲنٛٹن کٮ۪ن کُنہِ نتہٕ کُنہِ گٲنٛٹہٕ کِس کُنہِ نتہٕ کُنہِ ژِہِس منٛز چھُ خۄداوندِ کریٖمن پنٕنۍ رحمت ژوٗرِ تھٲومٕژ۔ پتہٕ چھُنہٕ دوٚپمُت، "ژٕ گژھ نیر، ژٕ کر یہِ رحمت ڈِکوڈ اتہِ، اتہِ کر یہِ، یہِ چھِ چٲنۍ کٲم۔ سحرس منٛز چھِ مےٚ الگ رحمت تھٲومٕژ، وۄتھ سحرس لاگ یہِ رحمت۔ شبِ قدرس چھِم الگ رحمت تھٲومٕژ، روز ہُشار، کر سۄ رحمت ڈِکوڈ، لاگ پننہِ خٲطرٕ۔ ماہِ رمضانس منٛز چھِ مےٚ الگ چیٖزا اکھ تھوٚومُت، سُہ چھُنہٕ بیٚیہِ کُنہِ رٮ۪تس منٛز کینٛہہ۔ روز روزدار یا عبادت گُزار، پتہٕ وٕچھ مےٚ کۄس رحمت چھِ ماہِ مبارکس منٛز دِژمٕژ۔" توے ییٚلہِ ماہِ مبارک دٲخل سپدان اوس، تغیر لونہ رسالت امام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد رنگ اوس تبدیل گژھان خوفِ خدایہِ سۭتۍ۔ دپان اوس، یہِ معموٗلی رٮ۪تھ آو، چانہِ تہٕ میانہِ خٲطرٕ چھُ یہِ معموٗلی رٮ۪تھ، رسول خدا سٕنٛدِ خٲطرٕ چھُنہٕ معموٗلی رٮ۪تھ۔ رٮ۪وایتن منٛز ییٚلہِ تہِ ماہِ رمضان دٲخل گژھِ ہا، رسول اللہ صلی اللہ علیہ وآلہ وسلم، اکھ صلوات۔ رسول اسلام، رسول رحمت ٲسۍ پھیران لوٗکن کُن، دپان ٲسِکھ، "یا ایھا الذین آمنوا، یا ایھا الناس، من صام شہر رمضان"۔ اگر کٲنٛسہِ ہیوٚک ماہِ رمضانس منٛز روزدار روٗزِتھ، ہٮ۪کُن تہِ گژھِ نا نفر، پرٛٮ۪تھ کانٛہہ ما ہیٚکہِ روزدار روٗزِتھ۔ یا ایھا الناس، اے لوٗکو بوٗزِو، بُتھ اوس کران لوٗکن کُن۔ پتہٕ اوس فرماوان رسالت مآب، من صام شہر رمضان، یُس اکھا ماہِ رمضان منٛز روزدار ہیٚکہِ روٗزِتھ، مگر ترٛٮ۪ن شرطن پٮ۪ٹھ۔ پرٛٮ۪تھ کانٛہہ روزِ روزدار، فاقہٕ دی تہٕ پتہٕ یہِ خۄش گژھٮ۪س تی کرِ، نہ۔ ترٛےٚ شرط گژھنس آسٕنۍ۔ اگر روزدار روٗد، ترٛےٚ شرط گژھنس آسٕنۍ۔ کیٛاہ کیٛاہ؟ فی امساک۔ امساک چھُ سکوٗت منٛز، یعنی ژھۄپہٕ، اورٕچ یورٕچ کتھ کرِ نہٕ روزدٲری درمیان۔ أسۍ چھِنہ کتھ کران واریاہ زیادٕ۔ اکھ گٔے ضروٗری کتھ، یہِ بہٕ وٕنکیٚنس کٮ۪ن ونان چھُ، یہِ ضروٗری کتھ۔ کلاسس منٛز چھُ استادس ضروٗری کتھ، دُکاندارس چھُ معاملس دوران ضروٗری کتھ۔ بیٛاکھ گٔے فضوٗل کتھ، یہِ خۄش گژھِ تہِ ونُن، یہِ ذہنس منٛز یی تہِ ونُن۔ دپان، نہ، یہِ گٔے نہٕ روزدٲری، یہِ چھِ روزدٲری ہٕنٛدِس، روزدارس چھُ پننہِ روزدٲری ہُنٛد کم رنٛگ کران، مۄلہٕ ولان روزدٲری، مۄلہٕ۔ بکواس کرنہٕ سۭتۍ چھِ روزدٲری مۄلہٕ وسان۔ بکواس کرنہٕ سۭتۍ چھِ روزدٲری کیٛاہ وسان؟ مۄلہٕ۔ کم گژھان، امیُک اثر گژھان کم۔ توے فرماو رسول خدا صلی اللہ علیہ وآلہ وسلم، اگر کانٛہہ روزدار روٗد وۄنۍ، مگر یِمن ترٛٮ۪ن شرطن پٮ۪ٹھ۔ گۄڈٕنیُک شرط، فی امساک، کتھٕ کرن کمٕے، شور لوگُن نہٕ زیادٕ روزدٲری درمیان، بکواسا لوگُن نہٕ، یِم ضروٗری کتھٕ چھےٚ تِمے کرن۔ گٔے گۄڈٕنِچ شرط۔ دوٚیِم، والسکون۔ سکوٗن گوٚو اطمینان، اضطراب نہٕ کینٛہہ، آرام سان، اوٚبر گوٚبر، اطمینان، پریشٲنی روٚستُے، وقار۔ دوٚیِم شرط۔ ترٛیٚیِم تہٕ اہم شرط، وکف سمعہ وبصرہ ولسانہ۔ وکف سمعہ وبصرہ ولسانہ۔ پنٕنۍ أچھ، پنٕنۍ زبان، پنٕنۍ اتھٕ کھۄر تھٲیِو کنٹرولس منٛز۔ پرٛٮ۪تھ گۄناہ نِش، ییٚتٮ۪ن چھِ کٔژ تام گۄناہن ہُنٛد ذِکر کوٚرمُت رسالت امامن، مگر منظوٗر چھُ اتٮ۪ن پرٛٮ۪تھ کانٛہہ گۄناہ۔ کُس کُس گۄناہ؟ من الکذب، اَپزِ نِش، والحرام، حرام نِش، والغیبت، غیبت نِش، والاذیٰ، اذیت دِنہٕ نِش۔ یِمن ترٛٮ۪ن شرطن پٮ۪ٹھ اگر عمل کٔرٕن، أمِس یی بوٚڑ ریوارڈ دِنہٕ۔ گوٚو ییٚتٮ۪ن چھُ پیغمبر رحمت فرماوان صلی اللہ علیہ وآلہ وسلم، فقط فاقہٕ گیری یٲژ چھَنہٕ روزدٲری کینٛہہ۔ ژٕ روٗدُکھ فاقہٕ صُبح پٮ۪ٹھ شام تام خۄداے سٕنٛدِس حُکمس تل، یُتُے یوت چھُنہٕ روزٕ، بلکہِ اَمہِ نِش مزید چھُ امساک، سکوٗن، بیٚیہِ اَتھن، کھۄرن تہٕ زبٲنہِ کنٹرول، بیٚیہِ أچھ کنٹرول۔ یِم شرطہٕ ہٮ۪تھ اگر ژٕ روٗدُکھ، تیٚلہِ دی خۄدا ریوارڈ اکھ۔ کیٛاہ ریوارڈ دی؟ کیٛاہ انعام دی؟ کیٛاہ گفٹ دی؟ فرماوان رسول خدا صلی اللہ تعالیٰ علیہ وآلہ وسلم، قرب یوم القیامہ، ژٕ گژھکھ خۄدایس نزدیٖک قیامت کہِ دۄہ۔ مگر کوٗتاہ نزدیٖک؟ قرب یوم القیامۃ حتی تمسہ رکبتیہ رکبۃ ابراہیم خلیل الرحمن۔ تیوٗتاہ نزدیٖک گژھکھ خداوندِ کریٖمس، ییٚمہِ وِزِ جنتس منٛز دٲخل گژھکھ، چون زانو تہٕ حضرت ابراہیم علیہ السلام سُنٛد زانو آسہِ اکھ أکِس سۭتۍ رلٲوِتھ، یعنی اِکوَٹہٕ ٲسِو پکان تہٕ اِکوَٹہٕ ٲسِو جنتس منٛز گژھِو دٲخل۔ یہِ چھُ ریوارڈ روزدارس۔ تیٚلہِ چھےٚ سہل کتھا ما چھےٚ؟ ژےٚ چھے نٮ۪ماز اکھ وقت گژھان قضا، اکُے وقت چھُے پرُن۔ ژےٚ چھِنہٕ 60 وقت پرٕنۍ کِہیٖنۍ۔ مگر روزٕ دۄہ اکھ چھُکھ زورٕ پھٕٹراوان، ژےٚ چھُے نہٕ اکھ دۄہ برُن، تیٚلہِ کٔژ دۄہ چھِ برٕنۍ؟ یوٗتاہ سٹرس کیٛازِ؟ یوٗتاہ زور کیٛازِ؟ اگر بچہِ بالغ گوٚو راتھ کیُتھُے، راتھ کیُتھ گوٚو بالغ بچہِ، گوٚو 15 وُہُر، گوٚو بالغ، أمِس چھا روزدار روزُن؟ أمِس چھُ صُبحٲے نیت کرٕنۍ، بس روزٕ نہٕ روزدار۔ اگر نٮ۪مازِ پیشنہٕ برونٛٹھٕے بالغ گوٚو، توتہِ چھُس روزدار روزُن، بشرطیکہِ تِم کامہِ آسن، ییٚمہِ کامہِ سۭتۍ روزٕ پھُٹان۔ یوٗتاہ سٹرس کیٛازِ؟ یوٗتاہ زور کیٛازِ؟ اچھا، بٮ۪مار گوٚو نفر، یہِ ہیٚکہِ نہٕ روزدار روٗزِتھ۔ طبیبن ووٚن، ڈبہٕ پانے کوٚرُن فٲصلہٕ، بہٕ ہیٚکہٕ نہٕ روزدار روٗزِتھ۔ بیٛاکھ گوٚو نہ، بٮ۪مار چھُ، روزدٲری ہٕنٛدِس حالتس منٛز چھِ أمِس پٮ۪ٹھ مُشکلات، اگر یہِ روزدار روزِ۔ جٲیز، جینوَن مُشکِلات چھِ۔ یہِ ہیٚکہِ نہٕ روزدار روٗزِتھ کِہیٖنۍ۔ اگر بٮ۪مار چھُ، روزدار ہیٚکہِ نہٕ روٗزِتھ، ؤریَس چھُس پرٛارُن۔ کیٛاہ پتہ ؤریَس منٛز ما ہیٚکہِ یہِ رٮ۪تھ نکھٕ وٲلِتھ۔ پتہٕ چھُس اَمیُک سُہ کفارٕ یَتھ منٛز وَنان چھِ، سُہ کَڑُن ؤری گٔژھِتھ، تاکہِ ؤریَس منٛز ما میلٮ۪س سکت۔ گوٚو، کوٗتاہ زور چھُ اَتھ؟ زبردست سٹریس، زبردست زور ماہِ رمضان۔ اَمیُک مطلب گوٚو، اَتھ گژھِ اہمیت تہِ واریاہ تھٔز آسٕنۍ۔ اَتھ گژھِ اہمیت واریاہ زیادٕ آسٕنۍ، واریاہ تھٔز آسٕنۍ۔ ہنگہٕ منگہٕ چھُنہٕ خداوندِ کریم کُنہِ چیٖزس زور دِوان۔ ہنگہٕ منگہٕ چھُنہٕ خداوندِ کریم کُنہِ چیٖزس یوٗتاہ سٹریس دِوان، یوٗتاہ ماہِ رمضان۔ اچھا، وۄنۍ اگر بٮ۪مار چھُ کانٛہہ، تٔمِس تہِ چھَنہٕ یَلگی کینٛہہ۔ سُہ ہیٚکہِ نہٕ عام دۄہَن ہٕنٛدۍ پٲٹھۍ کھٮ۪تھ چٮ۪تھ کینٛہہ۔ یہِ چھُ اَکھ مِسکَنسیپشَن اَسہِ، یہِ چھُ اَکھ غلط فہمی اَسہِ۔ کہِ بٮ۪مار ہسا چھُ کانٛہہ، أمِس ہسا چھُنہٕ وۄنۍ روزدار روزُن کِہیٖنۍ۔ أمِس یِتھ پٲٹھۍ خۄش گژھِ، یِتھ پٲٹھۍ کھیٚیہِ بَتہٕ، نہ کِہیٖنۍ نہٕ۔ بہٕ وَنہٕ تۄہہِ اَکہِ کَتھ۔ یہِ ہیٚکہِ نہٕ نَنہِ وانہٕ کھٮ۪تھ کینٛہہ۔ یہِ ہیٚکہِ نہٕ گَرِ نٮ۪بَر وَرَنڈَس پٮ۪ٹھ بِہِتھ بَتہٕ کھٮ۪تھ کینٛہہ۔ أمِس چھُ ماہِ رمضان المبارک کہِ حُرمتُک خیال تھاوُن۔ یہِ ہیٚکہِ نہٕ پرٛٮ۪تھ کانٛہہ چیٖزا یُس أمِس خۄش گژھِ سُہ اننٲیِتھ کینٛہہ۔ أمِس چھُ ماہِ مبارک رمضان کہِ حُرمتُک تہٕ عزتُک تہٕ احترامُک خیال تھاوُن۔ اتٮ۪ن تہِ چھُ، وٕچھِو، کوٗتاہ چھُ زور۔ بٮ۪مار ہسا چھُ، یہِ ہیٚکہِ نہٕ روزدار روٗزِتھ۔ آ، ٹھیٖک چھُ، مہٕ روٗزِن روزدار۔ مگر أمِس چھُنہٕ کٕہٕنۍ تہِ اجازت ماہِ مبارک رمضانٕچ حُرمت تہٕ احترام کم کرنس۔ یہِ ہیٚکہِ نہٕ آرڈر کٔرِتھ۔ تیُتُے ہیٚکہِ کھٮ۪تھ، ییٚمہِ سۭتۍ یہِ ٹھیٖک روزِ۔ مُسافِر سفرس منٛز روزٕ پھُٹ۔ أمۍ سٕنٛدِ خٲطرٕ چھُ وننہٕ یِوان کہِ اگر چلٮ۪س افطارس تام، مہٕ کھیٚیِن کِہیٖنۍ، حُرمتہِ، یہِ ہسا یہِ، ماہِ رمضان۔ گوٚو، یوٗت چھُ ماہِ رمضانس یہِ۔ توے فرماوان، قُرِبَ یوم القیامہ، تیوٗت گژھِ نزدیٖک یہِ روزدار پگاہ قیامت کہِ دۄہ خداوندِ کریٖمس۔ حتیٰ دپمو سحورُک پتہ، یہِ پتہ حضرت ابراہیم خلیل الرحمان، ییٖتِس کالس نہٕ أمۍ سُنٛد زانُو تہٕ حضرت ابراہیم سُنٛد زانُو آسہِ اِکوٹے قیامت کہِ دۄہ۔ ماہِ مبارک رمضان اوس شروعٕے یوت گژھان، رسول رحمت نبی اعظم حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلم ٲسۍ ہلالِ ماہِ رمضانس کُن نظر تراوان۔ پتہٕ ٲسۍ دعا اکھ پران۔ کیٛاہ ٲسۍ فرماوان؟ اللہم اہلہ علینا۔ یہِ ہلال وُچھ اَسہِ، مگر یہِ ہلالِ ماہِ مبارک رمضان دِ سانہِ خٲطرٕ بالامن والایمان والاسلام والسلامۃ ودفع الاسقام۔ پانٛژھ دعا اوس رسول رحمت نبی اعظم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کران، ماہِ مبارک کِس ژٔنٛدرس کُن یہِ وُچھِتھ۔ پانٛژھ دعا۔ کیٛاہ کیٛاہ؟ اللہم اہلہ بالامن، خدایا اَسہِ دیٖزِ امن، اَمہِ کہِ برکت، رمضان کہِ برکت دِ امن اَسہِ، امن۔ امن، امنیت آسُن چھُنہ واریاہ بوٚڑ چیٖز۔ کۭتیاہ مُلک چھِ تِم یِمن نہٕ امن چھُ تتہِ کِہیٖنۍ۔ روزدٲری چھِ، امن چھُنہٕ تتہِ، لڑایہِ وانہٕ چھُ، دہشت گردی چھِ، پریشٲنی چھِ۔ گوٚو امن چھُ اکھ بوٚڑ چیٖز۔ خدایا، ماہِ رمضانُک ہلال درٛاو، زاو، اَسہِ دِ اَمہِ بدلہٕ امن، بیٚیہِ دِ ایمان۔ ایمان آسُن تہِ چھُ بٔڑ کتھ۔ والسلامۃ، بیٚیہِ تھاو اَسہِ سلامت۔ ترٛیٚیِم والاسلام، ژوٗرِم ودفع الاسقام، کانٛہہ بٮ۪مٲریا گژھِ نہٕ اَسہِ لارٕنۍ۔ اَسہِ تھاو پرٛٮ۪تھ کُنہِ بٮ۪مارِ نِش محفوٗظ۔ یہِ اوس رسول رحمت حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلم خداوندِ کریٖمس کُن دعا کران۔ کیٛازِ کۭتیاہ چھِ تِم یِم بٮ۪مار چھِ، یا کۭتیاہ چھِ تِم یِم ؤریَس ٹھیٖک چھِ آسان، رمضان سٕے یوت منٛز چھِ بٮ۪مار گژھان، کیٛازِ توفیٖق چھُ تِمن چھُنہٕ نیران۔ روزان روزدار توفیٖق چھُ سلب۔ کم تام گۄناہ چھِ تِہنٛدیو اَتھو تِتھۍ تہِ آمٕتۍ، خداوندِ کریم چھُ توفیٖق یِہنٛدِ قلبہٕ ذہنہٕ منٛز، یِہنٛدِ منٛز نٮ۪بر کڑان۔ توفیٖقٕے چھُکھ نہٕ۔ روزان روزدار توفیٖقٕے چھُکھ نہٕ۔ گوٚو کۭتیاہ چیٖز چھِ تِم ؤریَس منٛز کٲنٛسہِ اِنسان سٕنٛدۍ گۄناہ تیٖتیٛاہ، تیٖتیٛاہ، تیٖتیٛاہ کہِ اللہ تعالیٰ چھُ أمِس نِش توفیٖق واپس نِوان۔ دَپان چھُس، وۄنۍ چھُکھ نہٕ ژٕ اَتھ لایق کینٛہہ۔ ژےٚ کٔرِتھ سٮ۪ٹھاہ گۄناہ، سٮ۪ٹھاہ گۄناہ۔ بہٕ دِمے نہٕ وۄنۍ اَتھ لایق بننہٕ کینٛہہ ژےٚ، کیٛازِ چٲنۍ گۄناہ آیہِ ٹھرِ اَتھ۔ دعایہِ کُمیلَس منٛز اِنسان کران خداوندِ کریٖمَس دعا، دَپان چھُس، خدایا، اللهم اغفر لي الذنوب التي تهتك العصم، اللهم اغفر لي الذنوب التي تنزل النقم، اللهم اغفر لي الذنوب التي تغير النعم۔ خدایا، تِمن گۄنہن بخشش کر تم، تِمن گۄنہن یِم نعمتن چھِ بدلاوان۔ ماہِ رمضان چھُ نعمت اکھ، مگر مےٚ دِژ ؤریَس تیٖتیٛاہ خراب کامہِ دِژم انجام، خدایا، نی نعمتٕے واپس، أمۍ بدلٲو میانہِ خٲطرٕ یہِ نعمت، دیُتنم توفیق روزدار روزنُک کِہیٖنۍ۔ کۭتیٛاہ چھِ لُکھ تِم تہِ۔ توے ییٚلہِ رسالت مآب حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلم ماہِ مبارک رمضانس منٛز دعا کرہن، پتہٕ ونہن، اللهم سلمنا لرمضان، خدایا، اسہِ تھاو سٲلِم ماہِ رمضان خٲطرٕ۔ ہمیشہِ کرہن یہِ دعا۔ ژٕ تہِ گژھکھ نا سٲلِم آسُن، یُتھ نہٕ ژےٚ اَمے دۄہ میادس دگ کرِ، بیٚیہِ کُنہِ چیٖزس دود کرِ، اَڑٮ۪ن چھُ بہرحال دود کران۔ چونکہ توفیق نِوان خداے، کیٛازِ رسول رحمت فرماوان، شقی چھُ سُہ انسان، شقی، شقاوت چھَس منٛز، ییٚمِس نہٕ ماہِ رمضانس منٛز تگہِ پنٕنۍ گۄناہ مٹاوٕنۍ۔ شقی چھُ سُہ انسان۔ أمِس ہیوٗ بوٚڑ بدبختا چھُنہٕ کانٛہہ، ییٚمِس نہٕ پنٕنۍ گۄناہ تگن محو کرٕنۍ ماہِ مبارک رمضانس منٛز۔ شقی۔ یہِ چھُ خداوندِ کریم سُنٛد گفٹ۔ تٔمۍ چھُ پنُن دسترخوان یلہٕ تھوٚومُت، ییٚمِس خۄش گژھِ ؤلِو، یِیِو تہٕ نیٖرِو۔ تُلِو کیٛاہ چھُو تُلُن پننہِ استعداد لحاظ۔ توے اوس رسول اعظم دعا کران، اللهم سلمنا لرمضان، خدایا، اسہِ تھاو سٲلِم ماہِ رمضان خٲطرٕ۔ یہِ تہِ اسہِ بٮ۪مار کرکھ تَمے دۄہ؟ نہ، مہربٲنی، اسہِ تھاو سٲلِم۔ بیٚیہِ گژھِ نہٕ رمضان ژھوٚرُے رمضان وَنُن کینٛہہ۔ دوٚپمَس بہٕ برٛیکَس منٛز یہِ کَتھ وَنٕنۍ۔ رمضان گژھِ نہٕ وَنُن ژھوٚرُے رمضان۔ یہِ چھُ خۄداے سٕنٛدیو ناوو منٛز اَکھ ناو۔ یا گژھِ وَنُن ماہِ مبارک، ماہِ رمضان، رمضان عظیم، رمضان کریم۔ ژھوٚرُے رمضان گژھِ نہٕ۔ یہِ تہِ گژھِ نہٕ وَنُن رمضان آو، رمضان درٛاو۔ یہِ چھُ مۄلہٕ والُن یہِ رٮ۪تھ، یَتھ خۄداوندِ کریٖمن عزت تہٕ احترام بخشمُت چھُ، تھزر چھُنس دیُتمُت، مرتب چھُنس دیُتمُت۔ خود رسول اعظم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ٲسۍ فرماوان، یہِ گژھِ نہٕ زانٛہہ وَنُن، رمضان آو، رمضان درٛاو۔ نہ، نہ، یِتھ پٲٹھۍ گژھِ نہٕ وَنُن۔ یہِ چھُ أمِچ حُرمت گژھان پامال۔ کیٛاہ چھُ دعا؟ اللهم سلمنا لرمضان، خدایا، اَسہِ تھاو سٲلِم ماہِ رمضان خٲطرٕ۔ دوٚیِم، وسلمه لنا، بیٚیہِ تھاوُن ماہِ رمضان سٲلِم سانہِ خٲطرٕ۔ عجیٖب جملات چھِ یِم۔ اکھ تھاو اَسہِ سٲلِم ماہِ رمضان خٲطرٕ، وسلمه لنا، بیٚیہِ تھاو ماہِ رمضان سٲلِم سانہِ خٲطرٕ۔ گٔے زٕ۔ ترٛیٚیِم، وسلمه منا، پتہٕ گژھِ سانہِ اَتھٕ، اَسہِ نِش گژھِ ماہِ رمضان سٲلِم پتہٕ نیرُن۔ اکھ تھاو اَسہِ سٲلِم ماہِ رمضان خٲطرٕ، چونکہ آو ماہِ رمضان، أسۍ چھِ سٲلِم، أسۍ روزو روزدار۔ گۄڈٕنِچ کتھ۔ دوٚیِم، وسلمه لنا، سُہ تھٲیزن پانہٕ پتہٕ سٲلِم سانہِ خٲطرٕ۔ ترٛیٚیِم، وسلمه منا، پتہٕ اگر سُہ پانہٕ سٲلِم تہِ اوس، أسۍ گٔے وٲرِد اَتھ رٮ۪تس منٛز، مگر سُہ ییٚلہِ أسۍ یہِ رٮ۪تھ نیرِ یا أسۍ اَمہِ رٮ۪تہٕ منٛز نیرو واپس، یہِ گوٚژھ اَسہِ نِش سٲلِم نیرُن سانیو اَتھو۔ مُفسر لیکھان اَتھ تفسیٖرس منٛز، یہِ کیٛاہ گوٚو ماہِ رمضان سٲلِم؟ یہِ چھِ پَیی، أسۍ تھاوو، اَسہِ تھاو خۄدایا سٲلِم ماہِ رمضان خٲطرٕ۔ مگر خۄداوندِ کریم فرماو، خۄدایا، ماہِ رمضان تھاوُن سٲلِم سانہِ خٲطرٕ۔ یعنی أسۍ گٔژھۍ نہٕ یہِ پھٕٹراوٕنۍ، أسۍ گٔژھۍ نہٕ اَمِچ حُرمت پھٕٹراوٕنۍ، أسۍ گٔژھۍ نہٕ روزٕ دۄہ پھٕٹراوٕنۍ۔ یعنی أسۍ چھِنہٕ پانہٕ خراب کران ماہِ رمضان، پانہٕ اَمِچ حُرمت خراب کران، اَمیُک تھزر خراب کران۔ خۄدایا، ییٚلہِ نہٕ أسۍ تِم بنو، أسۍ پھٕٹراوون یہِ پننہِ اَتھٕ۔ اچھا، وۄنۍ چھِ کینٛہہ لُکھ تِم تہِ آسان گۄڈٕنِکٮ۪ن رٮ۪تن منٛز، گۄڈٕنِکٮ۪ن دۄہن منٛز اصل پٲٹھۍ روزدار، ٲخری دۄہ پتہٕ پھٕٹراوان۔ توے فرماو رسول رحمت، وسلمه منا، ییٚلہِ یہِ اَسہِ نِش نیرِ، یہِ گوٚژھ سٲلِم نیرُن، یہِ گوٚژھ نہٕ کھوٚنٛڈ پھُٹ یہِ ماہِ رمضان اَسہِ نِش نیرُن، یہِ تہِ تِم کامہِ کرُن۔ لہذا اکھ أکِس پٮ۪ٹھ رحم کرُن، غلطی مٔشراوٕنۍ، حسد ترٛاوُن، تکبر ترٛاوُن، نامحرم سٕنٛدِس بُتھِس کُن وُچھُن، یِم چھِ تِم چیٖز ییٚمہِ سۭتۍ ماہِ رمضانٕچ حُرمت چھِ شِکنی گژھان۔ ترٛاو تِم سارے کامہِ، وَل خۄدایَس نِش۔ خۄداوندِ کریٖمن چھِ پننہِ رحمتُک دسترخوان چانہِ خٲطرٕ بِچھومُت، دپان چھُے، بندا، چلو، ژےٚ کٔرٕتھ وۄنۍ سٮ۪ٹھاہ أزکہِ پٮ۪ٹھ أزیُک تام کٔرٕتھ سٮ۪ٹھاہ غلطی، سٮ۪ٹھاہ خطا، سٮ۪ٹھاہ اشتباہ۔ وَلہٕ وۄنۍ آز چھُے مےٚ رحمتُک دروازٕ یَلہٕ ترٛوومُت، وَلہٕ یہِ میٲنۍ رحمت رَٹ، وَلہٕ یہِ مغفرت رَٹ، تمام گُناہ بخشے۔ پننٮ۪ن گرٕ بٲژن سۭتۍ گژھِ رحم کرُن، ہمساین سۭتۍ گژھِ رحم کرُن۔ یِم مستوٗر، یِم عیال تُہُنٛد، تُہٕنٛزٕ زوجہ، تُہٕنٛزٕ بیٚنہِ، تُہٕنٛزٕ ماجہِ، تُہٕنٛدِ خٲطرٕ سحری ہُنٛد اہتمام کران چھِ، سحرُک بتہٕ چھِ رنان، افطار چھِ تیار کران، تِمن سۭتۍ گژھِ خۄش خلقی سان پیش یُن۔ یہِ چھُ ماہِ رمضانُک تقاضہٕ۔ کھیوٚنُے یوت چھُنہٕ تقاضہٕ۔ کھیوٚنُے یوت چھُنہٕ تقاضہٕ، فاقگی یوت چھُنہٕ تقاضہٕ۔ رسول رحمت، نبی اعظم، حضرت محمد مصطفیٰ صلوات علیہ۔ رسول رحمت فرماوان، "خیرکم خیرکم لأہلہ"، بہترین تۄہہِ منٛز سُہ اکھا، بہترین تۄہہِ منٛز سُہ اکھا یُس پننٮ۪ن گرٕ بٲژن سۭتۍ اصل آسہِ۔ خیرکم خیرکم لأہلہ، بہترین تۄہہِ منٛز سُہ اکھا یُس پننٮ۪ن گرٕ بٲژن سۭتۍ بہترین آسہِ، خۄش اخلاق آسہِ۔ پتہٕ فرماو رسالت مآب، "وأنا خیرکم لأہلی"، تہٕ بہٕ چھُس تۄہہِ منٛز سُہ اکھا، بہٕ چھُس پننٮ۪ن گرٕ بٲژن سۭتۍ واریاہ بہتر روزان۔ یِم تُہنٛدِ خٲطرٕ روتلے وۄتھان، سحر رنان، تُہۍ مۄکلٲیِو سحر کھٮ۪تھ، پتہٕ نیٖرِو نٮ۪ماز پرنہِ، یِم تُہنٛدِ خٲطرٕ تِم بانہٕ چھلان، تِمن کٔرِو عزت، تِمن کٔرِو احترام، تِہُنٛد وقار تھٲیِو، کیازِ تِمن چھُ تُہنٛدِ کھۄتہٕ تھوٚد درجہٕ۔ تِم چھِ افطارس کران آمادٕ أکِس مومن سٕنٛدِ خٲطرٕ۔ فرمان رسول اعظم، "ما اکرم النساء الا کریم"۔ کانٛہہ چھُنہٕ پننٮ۪ن زوجن کران احترام مگر فقط اگر کریم آسہِ۔ کریم چھِ تِم لُکھ یِم پننٮ۪ن زوجن، پننٮ۪ن گرٕ بٲژن احترام کران۔ "وما اہانہن الا لئیم"۔ لئیم گوٚو پتھر پیوٚمُت نفر، گھٹیا انسان۔ گھٹیا چھُ سُہ انسان، خراب چھُ سُہ انسان، بدبخت چھُ سُہ انسان یُس پننٮ۪ن گرٕ بٲژن اہانت کرِ، بے عزتی کرِ۔ دۄیہِ لٹہِ فرماوان رسول رحمت، "ملعون، ملعون"، ملعون چھُ سُہ اکھا، ملعون چھُ سُہ اکھا، "من ضیع من یعول"، یُس پننٮ۪ن اولادن تہٕ پننِس عیالس تہٕ پننٮ۪ن گرٕ بٲژن ہُنٛد حق آسہِ ضایع کران، یہِ چھُ ملعون۔ دۄیہِ لٹہِ فرمووُن، ملعون چھُ، ملعون چھُ۔ ملعون گوٚو سُہ انسان، ییٚمِس پٮ۪ٹھ لعنت آسہِ برسٲومٕژ، لعنت آسہِ خداوندِ کریمن کٔرمٕژ، دپان یہِ چھُ ملعون۔ کٔرِو کوٗشِش ماہِ رمضانس منٛز تلاوتِ قرآن کرنٕچ، ثواب بیشتر۔ اگر باقی رٮ۪تن منٛز أسۍ اکھ آیت پرو، خداوندِ کریم چھُ اکہِ آیہِ ہُنٛد ثواب دِوان، مگر یتھ رٮ۪تس منٛز اگر أسۍ اکھ آیت پرو، اللہ تعالیٰ چھُ اکہِ ختمِ قرآنٕکۍ ثواب عنایت کران۔ کٔرِو کوٗشِش ماہِ رحمتس منٛز نماز پرنٕچ، سنتی نماز پرنٕچ، دعا پرنٕچ۔ باقی رٮ۪تن منٛز اگر أسۍ اکھ رکعت پران چھِ، خداوندِ کریم چھُ اکہِ رکعتٕکۍ ثواب عطا کران، مگر یتھ ماہِ رحمتس منٛز، یتھ ماہِ مغفرتس منٛز، یتھ ماہِ رضوانس منٛز چھُ خداوندِ کریم اکہِ رکعت بدلہٕ 70 رکعتن ہُنٛد ثواب عنایت کران۔ یِم دیُت خداوندِ کریمن نموٗنہٕ، اکہِ رکعت بدلہٕ 70 رکعت۔ اکہِ آیتہٕ بدلہٕ ختمِ قرآنٕکۍ ثواب۔ امام راحل سٕنٛدِ خٲطرٕ وننہٕ یِوان، امام خمینی رحمۃ اللہ علیہ ٲسۍ 10 دۄہن منٛز، ماہِ رمضان کٮ۪ن 10 یا 5 دۄہن منٛز ٲسۍ ختمِ قرآن مکمل کران۔ یِتھے پٲٹھۍ وۄنۍ اگر أسۍ 1 رۄپے غریٖبس دِمو، 10 رۄپیہِ چھِ فرق باقین رٮ۪تن منٛز دِنس تہٕ یتھ رٮ۪تس منٛز دِنس۔ خۄش اخلٲقی اپناوو، خۄش اخلاق بنو۔ اکھ خۄش اخلٲقی باقین رٮ۪تن منٛز اپناونس تہٕ یتھ منٛز کرنس چھےٚ فرق تیٚلہِ۔ ییٚلہِ پرٛٮ۪تھ کانٛہہ چیٖز دۄگنہٕ، ژۄگنہٕ، پانٛژھ گنہٕ چھُ، ییٚلہِ پرٛٮ۪تھ کُنہِ کریڈٹ واریاہ زیادٕ چھُ، چانہِ خۄش اخلٲقی گژھِ کریڈٹ واریاہ آسُن تیٚلہِ۔ گوٚو یہِ کہِ ژٕ کرکھ، اتھ چھُ واریاہ زیادٕ، 100 گنہٕ چھُ أمۍ خداوندِ کریم دِوان۔ خدایا، وسیلہٕ چھی شہدائے کربلا، وسیلہٕ انوے ماہِ مبارک رمضانٕکۍ یِم پاک لمحہٕ، پاک ژِہۍ، پاک ساعت۔ خداوندا، أسۍ چھِ عاصی، أسۍ چھِ گۄناہ گار، أسۍ چھِ خطا کار۔ اسہِ چھُ گۄنہو خطہو سۭتۍ سٲنۍ حلم بٔرِتھ، سٲنۍ نامہ اعمال سیاہ۔ خداوندا، کۭتیاہ تِم وٲجِب عملہٕ چھِ یِم اسہِ ترٛایمَژ چھِ اتھو، کۭتیاہ تِم مُستحب عملہٕ چھِ یتھ کُن نہٕ اسہِ زیانٕے روٗدمُت چھُ، کۭژاہ تِم کامہِ یِم اسہِ کرنہِ پزہن اسہِ کرِ نہٕ خدایا، کۭژاہ تِم کامہِ یِم نہٕ اسہِ پزہن کرنہِ تِم کرِ اسہِ خدایا۔ خدایا، واسطہٕ چھی، أسۍ چھِ پنٕنۍ گۄناہ ہٮ۪تھ پنٕنٮ۪ن حلمن منٛز آمٕتۍ چانہِ بارگاہہِ منٛز۔ ماہِ مبارک رمضانُک گۄڈٕنیُک جمعہ چھُ۔ خداوندا، رسول رحمت سُنٛد چھُے واسطہٕ، سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن خطہن کر گُزران، سانٮ۪ن گۄنہن کر غفران، سانٮ۪ن خطہن کر غفران۔ اسہِ چھی نہٕ تاب خدایا، عذابِ قبر نِش تھاو تہٕ اسہِ امان۔ اسہِ کر توبہٕ کرنُک توفیق عطا۔ خدایا، یہِ تہِ یِژھ کتھا گژھِ، اہلِ بیتن ہُنٛد واسطہٕ چھُے خدایا، بدونِ توبہٕ تہٕ بے توبہٕ گژھو نہٕ دُنیا منٛز نیرٕنۍ۔ خدایا، واسطہٕ دِمو یا رسول رحمت تٔمۍ سٕنٛدِ اہلِ بیتن ہُنٛد۔ الہی پروردگارا، توفیق توبہٕ انابت کر نصیب، توفیق بندگی کر نصیب، توفیق اطاعت کر نصیب، توفیق اطاعت کر نصیب۔ أسۍ چھِ دادٮ۪ن منٛز گرفتار، مرضن منٛز مبتلا۔ مدِ نظر یِم تہِ بیمار، ییٚتٮ۪ن حٲضرن منٛز یِم بیمار چھِ، خدایا، سانٮ۪ن گرن منٛز چھِ بیمار، یِم مرضس منٛز چھِ گرفتار، واسطہٕ دِمو نا ماہِ رمضان کٮ۪ن یِمن پاک لمحن ہُنٛد، پاک ژِہٮ۪ن ہُنٛد، رسول رحمت سُنٛد چھُے، تٔمۍ سٕنٛدٮ۪ن اخلاقن ہُنٛد چھُے واسطہٕ، خداوندا، سانٮ۪ن بیمارن کر پنُن دوا، سانٮ۪ن بیمارن کر پنُن شفا۔ اسہِ منٛز یِم تہِ ییٚتٮ۪ن بیمار یا کانٛہہ التماس کران چھُ، مدِ نظر چھُس بیمار، مرضس منٛز چھُس گرفتار، خداوندا، ییٚمے آنہٕ کر تتھ پننہِ لطفُک دوا۔ سانٮ۪ن دادٮ۪ن کر دوا، سانٮ۪ن مرضن کر شفا۔ بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر، وما أدراك ما ليلة القدر، ليلة القدر خير من ألف شهر، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر، سلام هي حتى مطلع الفجر. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، لا حول ولا قوة إلا بالله العلي العظيم. وصلى الله على سيدنا ونبينا وسندنا وحبيبنا وطبيبنا وطبيب نفوسنا أبي القاسم مصطفى محمد. اللهم صل على محمد. صل على علي أمير المؤمنين سيد الوصيين وإمام افترض الله طاعته على العالمين. اللهم صل على محمد. صل على الفاطمة بذات رسول رب العالمين وعلى الحسن والحسين سيدي شباب أهل الجنة. اللهم صل على محمد وآل محمد. صل على علي بن الحسين زين العابدين وعلى محمد بن علي وعلى جعفر بن محمد. اللهم صل على محمد وآل صل على موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي. اللهم صل على محمد وآل صل على علي بن محمد وعلى الحسن بن علي وعلى الحجة القائم المنتظر المهدي. اللهم صل على محمد. صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم أدخل على أهل القبور السرور. آمين. اللهم أغن كل فقير. آمين. اللهم اشف كل جائع. آمين. اللهم اكس كل عريان. آمين. اللهم اقض دين كل مدين. آمين. اللهم فرج عن كل مكروب. آمين. اللهم رد كل غريب. آمين. اللهم فك كل أسير. آمين. اللهم أصلح كل فاسد من أمور المسلمين. آمين. اللهم اشف كل مريض. آمين. اللهم اشف كل مريض. آمين. اللهم سد فقرنا بغنى. آمين. اللهم سد فقرنا بغنى. آمين. اللهم غير سوء حالنا بحسن حال. آمين. اللهم اقض عنا الدين. آمين. وأغننا من الفقر. آمين. إنك على كل شيء قدير. آمين. محمد وآل محمد. صلوات. اللهم صل على محمد وآل محمد. خداوندا، واسطہٕ چھی اہلِ بیت اطہارن، واسطہٕ چھی ماہِ مبارک رمضان کٮ۪ن دۄہن ژِہٮ۪ن ہُنٛد۔ دُنیاہس منٛز یِم تہِ سٲنۍ امورات چھِ، الہی خداوندا، سانٮ۪ن جمیع اموراتن دُنیاہس منٛز کر تہٕ اسہِ کامیٲبی عطا۔ آمین۔ کامرٲنی کر عطا۔ آمین۔ سٲنِس قومس کر عزت و وقار عطا۔ آمین۔ سانہِ قومہٕ کٮ۪ن طلاب علمن کر علمُک بہار عطا۔ آمین۔ اسہِ منٛز حاضرن منٛز یِم تہِ طالب علم، یِم تہِ سٹوڈنٹ چھِ ییٚتٮ۪ن، خدایا، واسطہٕ دِموے رسول رحمت سُنٛد، تٔمۍ سٕنٛدٮ۪ن اہلِ بیت اطہارن علیہم السلام ہُنٛد، کامیٲبی کرتکھ عطا۔ آمین۔ یِمو نوکریو خٲطرٕ فارم بوٚرمُت چھُ، الہی خداوندا، کامیٲبی کرتکھ عطا۔ آمین۔ یِم بے روزگار چھِ ییٚتٮ۪ن، خدایا، واسطہٕ چھی رمضان کٮ۪ن پاک ژِہٮ۪ن تہٕ پاک لمحاتن ہُنٛد۔ یا مدِ نظر بے روزگار چھِ، رزقِ فراوان کرتہٕ اسہِ سارنٕے نصیب۔ آمین۔ روزگار احسن کرتکھ عطا۔ آمین۔ بیٚیہِ چھُس بہٕ سکوٗل، یِم پرائیویٹ تہٕ گورنمنٹ سکوٗل ییٚتٮ۪ن، تِمن گُزٲرِش کران، تِم آسن خاص کر کوٗشِش کران ماہِ رمضانس منٛز، أسۍ چھِ لگ بگ دوٗنہِ اَکہِ کھۄلان۔ اصلی پزِ ہا مےٚ لاگُن 12:35 یا 12:40۔ چونکہ لُکھ چھِ ژیٖرۍ سَمان، دوٗنہِ اَکہِ چھُ خۄطبہٕ لاگان۔ یِم آسان اوٚڑ گٲنٛٹہٕ سُلے نیران سکوٗل منٛز، ٹیٖچر یِہِنۍ تہِ تہٕ سٹوٗڈنٛٹ گٔے أسۍ تہِ۔ ٹیٖچر چھِ پتہٕ ژیٖرۍ واتان یور، تِم چھِ اکھ پیٚٹھی 1:15 واتان۔ چونکہ مےٚ چھِ نظر آسان ٹیٖچرن پٮ۪ٹھ۔ یِم چھِ 1:15 واتان، کوٗتاہ جان گٔیو اگر یِم 12:45 واتان یا 12:30 پیٚٹھی پیٚٹھی واتان نماز جمعہس منٛز۔ یِم کٔرِن عرض یِمن اَتہِ، یِم چھِ یِہِنٛدۍ، کیٛاہ چھِ وَنان، پرنسپل وغیرہ یا یِم اربابِ اقتدار چھِ، اگر چلٮ۪کھ تہٕ یِن سُلے، وۄنۍ اگر نہٕ چلہِ، تیٚلہِ چھُ مجبوٗری، کیٛاہ کَرُن۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. بر محمد و آل محمد پانٛژھ مرتبہٕ صلوات۔